Dayı yüzen çi, dayı banun yüzen çi, yi çak azim şerf. Yi şerf Allah tebaraka ve teala han ata uskun Muhammed Resulullah sallallahu aleyhi ve sellem. Agar es öt ekis kati petan gor karo, asi kat çizas kun se nisbet. Aşi kat vasfas kunç nisbet aur yechi yemi kat khatr kafi ki aş pas samjun ki ya cheez sidhan ya daawat sidhan son taluq chi sukut azim shan Allah tbaraka wa taala han kor surah ibrahim kis ibtida sandar bayan alif lam ra kitabun anzalnahu ilaik ishin zyada tarjum karne zarurat ki alhamdulillah tu chi sari dai البتہ یہ آیت مبارکہ بطور اجتہاد تو برونٹھن پیش کریں اللہ تبارک و تعالی چھ پنس ٹیٹس نبی صلی اللہ علیہ وسلم پٹھن یہ آیت نازل کران کتاب انزلناه الیک کتاب یعنی قران کریم یوس تو کو نازل کر امیک مقصد کیا چھ مقصد یہ لتخرج الناس من الظلمات الى النور تاکہ توی کڑیوک لوک این گٹو منز اچھ ظلمات آمد لفظ ظلمتوک جمع ظلمات دنیا سندر چھ این گٹ بے شمار شرک چھ این گٹ بیدت چھ این گٹ بد عقیدن ہنز این گٹ رسوماتن ہنز این گٹ بد اخلاقین ہنز این گٹ اور یا واتنسن جمع استعمال کرن لتو خریج ناس من الظلمات الى نور تاکہ لوگ کڑیوکتی ظلماتو منز تاریخیو منز اینگٹ منز نبر نور اسکن نور شایدن سن واحد نور چھ صرف اللہ تبارک و تعالی سن سو دین یستمو عطا کر محمد رسول اللہ صلی اللہ علیہ وسلم بی ازنی ربیہم پنیس رب سندی اجازت حکم الہ صراط العزیز الحمید تات ودی کن یو زبردست تعریف لائق سن یوزن وچ دائی یوزن چھ یم سات اش ون یکی یچ اخ عظیم وصف عظیم شرف اور دائی اس پان محمد رسول اللہ صلی اللہ علیہ اور یم سات اس یت نشست اس کن نظر تراوان چھ یچ جمعیت اہلی جموں کشمیر اس سویت منسلک یم خطبا چھ یم زلک تمن ہنز یہ نشست اس پہ جو گوڈنتھن یہ چیز یاد تھون یہ جماعت یا جماعت سکھن سون تعلق چھے یا تھے اس ونان چھے جمعیت اہلی جموں کشمیر ات جماعت چھے پنین اغراض پنین مقاصد اور تم اغراض تو مقاصد یمزن چھے ساسن تمنیشن اشتی سری واقف یا یمزن ذمہ دار چھ وقتن فوقتن چھ تم مختلف میٹنگن اندر تم چیز واجگاف کران بون یتنسن یمزن یمی جماعتک اغراض و مقاصد چھ تتھ اندر چھ گوڈنیک چیز یہ کہ قرآن حدیث کی روشنی اندر توحید خالص بے سنت متحرج تعلیم یہ عام کریں یہ چھ سون مقصد گوڈنیک یہ چھ یمی سارے جماعتک مقصد یوزن جمعیت اہلی چھ اہل حدیث منہج دین یوزن دین چھ قرآن حدیث توحید سنت مطابق اہل حدیث منہج یہ چھ بروٹ پکناون امی چھ ترویج کرن این اس اندر چھ یہ چیز تی آمد اغراض و مقاصد کس بیان اس اندر کہ علوم اسلامیہ یعنی عربی زبان باقی علوم من ان فروغ کر باطل عقائدن ہند اصلاح کرن اور یم سن بدعات چھ یا رسومات بد چھ تمن ہند کلا کما کر یہ دعوت اسلامی اسلامچ دعوت یہ مسلمانن تانی یوت نہ محدود کہتی بلکہ غیر مسلمن تانی یہ دعوت یہ پیغام واتناؤ مگر بکر یت مجلس اندر یم کہ چیز تو برون کن عرض کہ یم سات یت جماعت سیتن یم تہ دائی آسن تمن یمن صفاتن ہند متصف بنن پس تم چی کین صفات تم یمزن ذاتی صفات
اور تیمو صفاتو اندر چھ یہ کہ انسان سن معاملہ گچھ آسن رت یہ گوس ہر یہ گوس رت اخلاق تا آداب آسن امس اور یس انسان چھ یس دائی چھ اس گچھ گوڈنیتھن آسن اخلاص یہ چھ دعوت یہ چھ سو دعوت ہیت اس درامت یس پان دعوت دس محمد رسول اللہ صلی اللہ علیہ وسلم ات اندر گچھ آسن اس اخلاص اس اوس الکلیۃ السلفیہ اندر اک استاد محترم عصمت اللہ ندوی رحمۃ اللہ علیہ حالانکہ سوس احنافن سی تعلق تھا حنفی مسلک سی تھن تعلق تھا مگر زبردست قابل ترین استاد تم چھ سانن استادن ہند استاد رود مت اللہ تعالیٰ کرین تمس مغفور مرحوم تم اس الکلیۃ السلفیہ اندر یم سات تم وریو گڈنک درس اس دیوان تم اس پران حدیث انما الاعمال بالنیات پتہ یم سات امتحان اعلان اس گسان پتہ اس سری چھٹی یم سات گسان اس کنو شیتر نبر کن چھ گڑ ہز کنو شیتر چھ تات نمبر ہز یم سن آش تہ سہ سن تہ سہ کر پارکن تات ہز صحیح جائے تو یہ عصمت اللہ ندوی رحمہ اللہ سن کت ہس بہ برہ کن عرض کران یم سات اس کلاس وری آخری کلاس اس آسان تم اس تات کلاسس اندر اس بیہ حدیث مبارک ونان انما الاعمال بالنیات دہ ہکہ پریوس اس تمن استاد محترم اس ون تو گڈنکہ وری کس گڈنکس کلاسس اندر تہ پورو تہ یہ حدیث اور آخری کلاسس اندر تہ پورو تہ یہ حدیث یل کہ زن اس سبجیکٹ تھی اس پران پرناوان چھ تات چھ اس تعلق بظاہر کت اور تم اس ونان کہ یم سات عام انسان یم سات کالج گسان چھ کن ادارس اندر گسان چھ بعض اوقات چھ گرکن ہند زور آسان گومت مگر یور یتھی ووت یور وتھ پز اس پنن اخلاص درست کر نیت پن درست کر پتہ یم سات انسان فارغ گسان چھ امس چھ دنیا جہان شیطان پتہ لگان یہ کت پاٹ سنون ڈلت اس لیے امس گھس تمہ سات اخلاص روزن امس گھس تمہ سات تہ نیت پن درست آس اور اس پز پن نیت ہر حالت اندر درست کر اس پز یہ نیت کرن کہ اس سو دعوت ہے درامت اس دعوت پان دس محمد رسول اللہ سس یمی حکم تم رب العالمین دت لتخرج الناس من الظلمات الى نور یہ گچھ آسن اس مقصد یہ گچھ آسن اس نیت اور دیم چیز دائی اساری اس گچھ آسن پزر پزر چھنہ صرف یتھے یوت کہ اس ونو زبان سیت پوز اس گچھ عمل ستھن تہ ثابت دین کرت نہ اس پزر اس گچھ عقائدن اندر تہ پزر آسن اس گچھ معاملاتن اندر پزر آسن اس گچھ پنن اقوالن اندر تہ پزر آسن دائی سندو صفاتو اندر گچھ یہ صفت آسن امس گچھ تواضع آسن تواضع یہ چھ تکبر ضد تواضع امس گوس نہ آسن یم زن امس پن ساتھی امس اگرے یت معاشرس اندر کان تھود مقام ملی بعض اوقات اللہ تبارک و تعالی کرین تو سارنی رت مقام عطا کنسی انسانس بعض اوقات یم چیز سے چھ انسان گمراہ گسان کہ امس معاشرس اندر تھود مقام تو مرتب گسان یس کائنات اندر اس گوڈنیک گناہ چھ گومت سہ چھ امی تکبر کی وجہ سے گومت ابلیس اس بوڑ عابد اس زن زانن وول اس اور یم سات تمس حکم آو کرن فرشتن آو حکم کرن سجدہ کرو آدم علیہ الصلات والسلام ساروی کور سجدہ ابلیسن کور سجدہ کت کیاز ابلیس زن چھ تمس گو تکبر ابا واستکبر تم کور انکار تمس گو تکبر تکبر گوس نہ یت دعوتی مشنس اندر گچھن کن تہ قسمک تکبر کنس گژھن کن ہر اخ انسان یمس اس مقام چھ یمس یہ مرتب چھ تمس پہ سہ مقام مرتب اس عطا کر اور اتھے پٹ گچھ آسن دائیس گچھ آسن صبر دائیس گچھ آسن تحمل یت وت اندر یس تیس دعوتی مشن یم تہ شروع کر تمس آئی نہ زانہ تہ پوش تراؤن کت تمس آو نہ استقبال کرنا رت پٹ کت بلکہ تمس آئی دشمن ہند طرف ایزا دن سو آو پریشان کرن عظیم دائی دائین ہند امام محمد رسول اللہ
sallallahu aleyhi ve sellem yem saati dimo davetuk ibtidan kor kıyda taklif ve bardaş karin kıyda musibet beytin Resulü rahmet sallallahu aleyhi ve sellem. Bazı avukat agreş mamuli kınşın rov çüpyavan ıçı dapane meke atsi ıçı rov ıspet bazı avukat mazid etravan ıçı batas pet bazı avukat batı osnu tiyik sün osnu tiyik ıçı dapane oraz karca batal intizam. Açı samjun yiki açı baturi dahi açı yim samjavi. Açı gaysin nati felis pet gaysin is mazide yalat rani. Pat kuz davat dimo patçe or menişen çi yim şikayet amcı. Usta yikat vana menişen çi amut. Falan mohliven az kor inkar goz ki az açı oz az batas gımız kaymi thoda. Or vayri ho mohliven kar çüti. Dabın ait kaç par o isvaz. Kiyo az az batay olsun ikin. Hala ki asun gays. Buşna at karani. Yigas na asun. Albatta yit mahol yigosna asun yeles dai yaso yim hil yim matlab hit chana asratin ke yim bahan chana asratin ke aur bugar arz ki dai yuzan chi atsi sit gach asuni ilmi sit les aur dai yusi davat ek mission chi yeti chi as sanis maashra sandar ashwar ya hadi sati dai banemit baz avqat tulu kuini darzgas andar ka طالب علم دوباس ہے ول یتنسن پر نظم امپر نظم امپر رت پٹ نظم اور یوہی او خطی بنا بونتے اک اشوس یت اس اوتائن تہ مفتی محمد یعقوب بابا سے مفتی محمد یعقوب بابا سے بیس ایک جائے مستقل خود بھی دیوان اگدا پے تمن کم پے تمن تموسوس کلوک اک ادنا طالب اولوک طالب علم یم اسلامن کہن پتاچ کمزور ترین طالب علم سوسوزک تور خود بدینی اور یم سات تم خود بدیو تم پر نظم زدرا تاتی دوبک تمی تو ائی جمعیت اس پر دوبک نظم مفتی صاحب نظ لگنے ونس کی اور بے چھ بون تائی یہ چھ بڑ بد قسمتی یم سات اس خدی بچنا آسان چھٹی کرن بڑس عالم دین است من ہمس نس تگام پرنی لکتس تمس بچس یمس نو ونی الف تو بے چھ پتہ آسان مطلب مثال یہ تہ ونے کس خطیبس دبس اگر ماجی چھ یم شنس قران یہ آمد کی مالس ماجی حصہ اگر بچ گزرو مالس کتم ہس مالس نس تران ہس بچ سند مز کتم ہس ان ون ڈاکٹر صاحب لاگ امتحان پت کر پت شیم ہس ماجی کوتا تل تمس نا شیم ہس اکس خطیبس پرسو یہ سوال دسے اس خطیب خود بش دیوان دپس اس ون تو یہ ماج کیا کھج دپ میانس علمس مز کھج نہ تمس کہن اس خطیبن ون میان علم مطابق اس کھچ نہ تمس کہن ات سکا چھ ات سوال جواب دین ال چھ تگین چھ یہ تہ چھ مطلب خطیب دیوان یکدم اتھے پٹ فتوا اور اس پزی علم سد لے وچھ اس پرسن بون تہ بدی مخاطب ویری صاحب دی خطب ڈاکٹر صاحب دی خطب یلا کوٹ اخ طالب علم امس نہ کہن پتہ چھ یل خطب دی امس سوال کران کیاز یہ چھ خطبہ ہیر پٹھن کھچان لوک چھ سمجھان کہ یہ بوڑ علم مگر اس چھ سنس معاشرہ سندر ہچن برد سو اخ بون تہ یہ اخ فتن بڑن علماء چھ یوان دپن از اس نہ گشن یہ کہ بون تہ سو ڈاکٹر صاحب چھ امنیشن واقف کہ بڑن علماء چھ دپن نہ امس مہ چھ تگان یم آئی پرن کہن تہ اس گش پھلائی نی ولا لاد از چل ایم دپن امس نہ چھ ون منہج پتہ ایم نہ چھ ون پرن تس نہ ولا ہچس وار وار نہ یہ زن چھ خبر کم یہ چھ سمجھان کہ یہ کس مقام چھ پتہ چھ بعض اوقات خطیب خود بہ ہیری پٹھن تم کتھ ونان اللہ تعالی چھ حافظ اور بون تہ یت نسن مطلب مے گوس نہ بہ مے یت نسن معافی کنس گوس نہ یہ غلط گژھن یت چھ بعض اوقات اس کران ویری صاحب نقل ویری صوبن چھ خود شیر باغ مسجد اندر چھ ویری صاحب دیوان خطبہ ام پچھ شیر باغ کو ماحول مد نظر تھیت کان کتھ ونان یہ چھ دپان نیبر کن ہوٹل والین اے مائی سام چھ یمت یت ترتو پرد یہ کت نہ چھ ونان یہوئی نقل چھ یوان حالانکہ یہ چھ ویری صوبس نقل گومت کیت یہ مقبول آخنی صوبن اک سات پورمت اور بوس اکس مطلب اجتماع اندر مقبول آخنی صوبن چھ شیر باغ مسجد اندر خطبہ دیتمت ام پچھ سو متعلقہ یم زن افسران چھ تمن سو گزارش کران آب چھ پاور چھ امی قسمچ گزارش اک خطیب چھ سو چھ تس علاقس من بالکل یہ گزارش کران بہ ہسا چھس یت کن افسران گزارش کران ہے ژے کت اور افسران گژھن تتن کان افسری یہ چھ دپان مطلب میون خطبہ کیوت گچھ اور مے چھ وچھمت سیود بون تہ مے وچھ میون اکس اک سات مے سے دپو گے دپن محمد جس چھ گس خطبہ دیوان مے سے انس بوس دیوان
دمن بتوش دوما مگر مے وانت چگیت پورچو تا چگیت پورچو تا یری کرن مے ون امس چونکہ اش الگولیا سلفی فاریق اش تا ہشنومت گڈنت نہ جو قران اچ ایت تلان حدیث مبارک جو تلان ات مطابق یمزن سلفن اقوال تیم جو مگر ایت پٹن تیاری یس موضوع اش تات موضوعس متعلق قران اچ ایت احادیث مبارک سلفن اقوال وغیرہ تے ایت پٹن دپن نہ اس چی مقبول آخرین صوبن خطبہ بوزن سو چھ اس لکھان پچھ اس پنن ترتیب دات دیوان اور یہی وش میں یہی نفر یہ وش میں ایکس مسجد اندر مطلب تیم چیز منا میمون امس میں سے میمون تا اکھتا یتنس کمس کرت چی گزارش ہتی محلس پاور چی حیدر پور چھ اس علاق تتی اس حنفی مسجد من زگدا اجتماع سو چھ ایئرپورٹ روڈ چھ اچھ 24 گھنٹہ یمن دون پاور آسان اچھن زہن پاور گسان یہ چھ اتی دپن دپن بس یتکن متعلق افزا پاور نہ چھن کہین تت سے کیا کم کتھ چھ خطبہ اندر ونا اور یوزن یہ خطیب چھ بون یہ کہ یہ گوس یم مزاق گوس نہ سانہ خطر بنن کی خطبہ ہیر پیٹ خطیب سن کھسن یوزن چھ یہ گوس نہ یہ چھ بعض اوقات مطلب یہ جماعت خطرے اور مے چھ یوان فون ڈاکٹر صاحب تہ چھ یوان فون یتکن ذمہ دارن تہ آسن فون یوان دپان چھ تہ کیس مزاق بنو یہ سوت چھ ونان ایڈیا دپ کے اک دم ونو خطیب اس اکس مے دپ کے تہ سوز فلن جا خطیب سوز مے سنز مے نشن پتہ کی مے چھن سوزمت تات اوسک مطلب ایک نفر نے مولوی صاحب نے چھٹی کرن سوز پنی جا بیا اوسس مت تات ون مے تات کے ذمہ دار دپ کے اس کرو گزارش امس تھیو تا حیات تھیو امس بین خود بدینس مس کیا جز دپ نے امس نے ایم نا پر قران اچ ایت نہ کہ یو سودی لوگن خود بہ پر نہ امس خود بہ مسنون خود بہ یاد اور یم تہ وتھان بعض اوقات خود بہ ہیر پٹ کھسان تہ لاگان خود بہ دین اور یم زن خطیب چھ امس گژھ آسن علم امس گژھ آسن بصیرت امس گژھ پتہ آسن مے کیا چھ ونن امس گژھ پتہ آسن مے کتیتھ چھ ونن امس گژھ پتہ آسن مے کتھ پٹ چھ ونن یت چھ بعض اوقات دپان بہ چھس نہ پوز ونان مگر سہ چھ پوز تتھ پٹ ونان امس چھ فتنہ وتھان ہر کان کت چھ ہر کن جائے ونن لائق تہ آسان کہین کان کت چھ تتنس ونن یتنس ہو بھی کان پوز تہ کن جائے ونن چھ دپان انسان بہ چھس پوز یور مگر یہ پوز تہ بعض اوقات تتی آسان ونن یتنس شوبی کن وقت چھ پزرس تہ فتنے وتھان یہ چھ وتھان پوز کت کن وقت وتھان مگر امہ سی امہ پزر سی آسان بعض اوقات بدل کی مقصد آسان تم چھ اصلی پن مقاصد حاصل یسان کریں اور بیہ کر بہ یہ گزارش یہ کہ سارنی خطیبن اس نشن چھ یہ شکایت یوان خصوصا مے نشن خطیب حس خطبہ ہیرن پیٹھ گسان امہ پت تم لاگان جوک ونی خطبہ ہیر پیٹھ اور جوک چھ ونہ یوان خطبہ ہیرن پیٹھ اس کر پتمن کہن یت ریتس اندر کی خطیب کر اس مدو پنہ جائے اور تمن چھ اس با مطلب تم ساری پوائنٹ ونان یم اس وچھمت چھ تہندین یمن خطبن اندر یتنس چھ گی ونان یہ چھ جائز یتنس چھ گی ونان یتنس چھ گی ونان بہ ون ہا ون تم مثال مگر تو ترن سود فکر یم کم خطیبن چھ ونمت کیاز آز مہ چھ روزان کی اس لیے یہ بچھن یسان کہ امس خطیب سن یہ کت یہ گھ مطلب ظاہر اور یہ مان حساب یہ ٹھیک کہ بہ کر تم مثال پیش البتہ خطیب ونان خطبہ ہیر یہ اس زان بہت بروٹ بہت زبردست کھوچان پان خطبہ دن مے اس تگان خطبہ دن بہت زبردست کھوچان خطبہ دن خطر اور مے ہمیشہ وچمت یم سات سن استاد ونان تم دپان خطبہ ہیر پہ کھچن یہ زبردست یہ تھود مقام اتنس اتنس کھچن اور کھچن چھ یہ ہنگ تمن قصہ کی اس لیے یم سات انسانس ات پٹھ کھچن آس امس گھن تمام عناصری حاضر روزنہ اور اتنس گوس نا یہ خطیب تیس کت کر چیز ون کہ اس امس پگہ جواب دی جواب دہی پز اور یت کت بعض اوقات گھن سن خطیب بعض اوقات سنسی منہجس خلاف ونان پنسی منہجس خلاف پنہ خطیب ونان تمہن چھ منہج تہ پتہ آسان اور بہ کر گزارش یت الحمد للہ اسلام آبادس متعلق اس بڑ رت تاثر یت اصل یم زن اتوار ہند ادار یت قیم آئے کر یم زن علماء کرام اس نبر پہ پریت تہ آئے پر بہ کر تم خطیبن یمن مطلب زیاد علم چھ کی تمن پزن عب محسوس کرن کی بیس نش ہچن خطر کی یمن ادارن نشن پز اس گھن اس پز ہچن اس ات مزن کیا قسم عب یہ عب کی ات اندر اس تواز یت بعض اوقات کان خطیب بروٹ پکان سہ دن مے ون ہچن ضرورت کی انسان مہد پہ لہدس تان ہچن ضرورت ماج ہند شکم یم پتہ پیو یہ تم سات امس اس نہین تہ پتہ واللہ اخرجکم من بطون امہاتکم لا تعلمون شیئا اللہ تعالیٰ ہن کڑنو تھی ماجہ ہند شکم من نبر ات حالت اندر تہ نہین تہ پتہ
مگر اللہ تعالیٰ دیت انسانس اچ کان زبان دل یہ سوری چھے کس انسانس یم چھے ہشنک وسیل انسانس چھے اچھو سید پارون کانو سید بوزن یم چھے وسیل یم چھے اختیار کرنے کس انسانس اللہ تبارک و تعالیٰ دین سمجھنک توفیق اور اش اندر گس آسن اش اندر گس عدل آسن عدل یوزن چھے اچھ اخ وسیل افز بکرنی یتنا سن تشریح توش الحمدللہ سری زانن ویل اور یہ چھے بڑ بڑ زانن ویل تو ہی اندر موجود اللہ تعالیٰ کرن تہندس علمس اندر برکتا اور اسی عدل چھے عدل گوم میں تو حق دارس حق دن عدل کس بارس اندر چھے کہ علماء ونمو چی چیز تھی کہ عدلس اندر گس انسان وشن میں تو یہ کہ بھائی پارتی کیا پار یہ چھے عدل عدلس اندر چھے چیز تھی بکات کتابی کس مقام دیم چیز اشنز قرآن کریم اس پت کا اچھے سار کو تھوڑ مقام دیم بخاری شریف اگر بخاری شریف ورائے اس بدل کنی کتابی دیمو ات مقام دو مرتب یہ عدلس خلاف اچھے وچن موضوع وغیرہ یم چیز سر یش اندر اللہ تبارک و تعالی اس منگو اللہ تعالی دین اسی صحیح سمجھوں توفیق اور بکر اخر اس پیٹھن یہ عرض کہ اس گئیس یم ساتھ اس دعوت کسی ات میدان اس اندر نیرو سن دل گسن گوٹنیتن صاف شفاف آسن اسی گسن کنسی متعلق کنی قسمو کین عداوت بغض حسد آسن کین اگر اسی نیرو بغض ہیت عداوت ہیت حسد پت کیا رود سنس دعوت ست حسر گوڑ چھ اسی پان خطیب اسی پان اگر یت مسجد اندر کان تیوت خطیب آسی یم سید میں زید آسی بہ کیا پر بہ پر نہ سو وچھت پر بہ تی اس لیے بہ کر عرض یہ کہ اس پزن پن سین صاف و شفاف تھوین اور اس پز علم اس کن یون تقوی اس کن یون اس پز عدل اس پز یم رت اخلاق چھ تم پزن اس اپناوین یت اندر عدل چھ حکمت چھ نرمی چھ اور یت اندر بیت واریا صفات اللہ تبارک و تعالی اس منگو اللہ تعالی دین سمجھنک توفیق واخر دعوانا ان الحمدللہ رب العالمین